حاجت روٲیی باپتھ۔ ہدیہ 14 معصومین علیہم السلام شُرٮ۪ن منٛز چھُ صلوات۔ پروردگار سٕنٛدِس بارگاہس منٛز تُلو اَتھٕ، پننِس اِمام سٕنٛدِ باپتھ کرو یُس حٲضِر چھُ۔ یتھ مجلس ترٛاوِ پنٕنۍ نظر، دٮ۪و یِم مجلس گژھِ مجلس نوٗر۔ بسم الله الرحمن الرحيم۔ سٲری وسلم۔ اللهم كن لوليك الحجة بن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا أرحم الراحمين. الہی خداوندا، سون سَمُن کر قبوٗل، سون پَرُن کٔرزِ قبوٗل، سٲنۍ آہ و نالہٕ واتنٲوزِ بتربت سید شہدا۔ امام حسین تھٲوزن اَسہِ رٲضی، سٲنۍ تھپھ تھاو محکم بدامانِ علی مرتضیٰ۔ در روزِ محشر کٔرِو شفاعت جناب زہرا نصیب۔ شفاعت رسول خدا صلی اللہ علیہ وسلم کٔرزِ نصیب۔ خدا بیمارن بخش شفا۔ نظر بیمار وارٕ التماس دعا۔ یتھ مجلس منٛز کانٛہہ بیمار علاقس منٛز جایہِ جایہِ چھِ التماس دعا کران بیمار بیمار۔ اکھ مخصوٗص بیمار چھُ پروتنس منٛز، تٔمۍ چھُ التماس دعا۔ شفیع جی عظمت بیمار کربلا امام زین العابدین۔ سارنٕے بخش شفا۔ پننہِ دوا خانُک کرُکھ دوا۔ بندا حاجت مندن حاجات ہمیشہ سان روا۔ یتھ مجلس منٛز کٲنٛسہِ حاجات، یِمو حاجت مندو التماس دعا چھُ کوٚرمُت۔ شفیع جی باب الحوائج سرکار جناب عباس علیہ الصلوۃ والسلام۔ سارنٕے حاجات مےٚ سان کر روا۔ مےٚ سان کر سارنٕے نیک حاجات روا۔ بندا یِمو یہِ نظر چھُ کوٚرمُت، یِمو جوانو یہِ نظر چھُ کوٚرمُت۔ شفیع جی نوجوان علی اکبر، تِہِنٛدۍ خانہٕ کر آباد، تِہِنٛدۍ حاجات کر روا، تِم کرکھ تُہُنٛد دیٖن دُنیا آباد، ظُلُم ظٲلِم فنا، حٲکمِ عادل کرُن عطا، سون امام کرُن سانہِ حد ظہور، تسُنٛد دیٖدار کر سانہِ گۄناہگار چشمہٕ پُر۔ خاندان فاطمہ زہرا۔ اللهم وۄنۍ سپنہِ عصایہِ پیٖری۔ الف احمد رسول وۄنۍ سپنہِ عصایہِ پیٖری۔ رسول امیٖنا۔ الف احمد۔ امیٖنا۔ رسول سلامتی باپتھ۔ یِم یتھ مجلس منٛز بُزرگ چھِ، یِہنٛدِ صحت سلامتی باپتھ۔ ہدیہ امام زمانہ بُلند سوز۔ بہٕ ترٛاوٕ سنگلات ناتس۔ سٲری ؤنِو شاد مانو، شاد مانو۔ قحط سٲری، فہیٖم زانان سۄکھٕ۔ فہیٖم زانان سۄکھنٕچ قحط سٲری، فہیٖم زانان سۄکھٕ۔ اتھ منٛز متانا توکہٕ چھُ۔ اما خلقو، بہٕ خٲلی از بذات جنس گولی، بہٕ خٲلی از بذات تھاوس کیٛاہ پیشکش بہٕ چھُس۔ جناب زہرا کٔرِنو دیٖن دُنیا آباد۔ اختصار، اختصار۔ شریک قتل حسین جناب زینب سلام اللہ علیہا، آواز بلند صلوات۔ یہِ چھُ پروردگارن توفیق دیُتمُت یِمن جوانن۔ یہِ چھُ سلام، أسۍ کرو سلام یِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن، یِمو یِمن یہِ توفیق دیُت پروردگارن زِ تِمو کوٚر ییٚمہِ جوان شبُک ساز، تِمو کوٚر اہتمام ییٚمہِ جوان شبُک۔ یہِ چھِ سلام کران یِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن۔ کِژھ تربیت چھکھ پروردگارن، کِژھ تربیت چھکھ مٲلۍ ماجہِ دِژمٕژ زِ تِم چھِ علی اکبرُن شب کران۔ یہِ چھَنہٕ عام کتھا کینٛہہ، یہِ چھَنہٕ سہل کتھا زِ اہلِ بیتن ہُنٛد أکسٕے جایہِ جمع کرٕنۍ لوٗکھ، پتہٕ ذِکرِ اہلِ بیت کرُن۔ یتھ مجلس کُن وٕچھِتھ آسن وٕنکیٚس عرشس پٮ۪ٹھ ملٲیِک رشک کران۔ یِمن نظر پٮ۪وان چھِ یِمن ملٲیکن یتھ مجلس کُن، یتھ زٔمیٖنس کُن نظر چھِ کران، اتہِ چھِ جمع آسان دوستدار، چھِ ذِکرِ اہلِ بیت کران۔ یہِ چھُ پانہٕ ؤنۍ رشک آسان کران۔ کیٛاہ توفیق چھُ یِمن پروردگارن دیُتمُت؟ کۭتیٛاہ عظمت وٲلۍ لوٗکھ چھِ یِم، یِم چھِ ذِکرِ اہلِ بیت کران، أکسٕے جایہِ جمع گٔژھِتھ۔ بیٛاکھ جماعت چھِ ملٲیکن ہٕنٛز یِوان، ییٚلہِ تِم بوزان چھِ یِہٕنٛز کتھٕ، تِم چھِ یِمن جواب دِوان۔ یہِ چھُ پروردگار سُنٛد فضل یِمن پٮ۪ٹھ۔ پروردگار چھُ فضل کرن وول۔ ذالک فضل اللہ یؤتیہ من یشاء واللہ ذو الفضل العظیم۔ پروردگار چھُ فضل کرن وول، ییٚمۍ سٕے پٮ۪ٹھ یژھِ، تٔمۍ سٕے پٮ۪ٹھ چھُ فضل کران۔ لہذا یہِ چھُ فضل و کرم اَسہِ پٮ۪ٹھ خۄداے سُنٛد زِ أسۍ چھِ ییٚتٮ۪ن جمع آمٕتۍ، جمع گٔمٕتۍ۔ پانے چھُنہٕ کانٛہہ یِوان، بلکہِ یور چھِ تِمے یِوان یِمن تِمن ناد آسہِ۔ آتے ہیں وہی جن کو سرکار بلاتے ہیں۔ تِمے چھِ یِمن مجلسن منٛز یِوان، تِمے چھِ شرکت کران یِمن مجلسن منٛز۔ یِم پانے آسن امام حسین بٲے، یِم پانے آسن بیمارِ کربلا ہٕنٛدۍ۔ یہِ چھُ امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، دپان، تِم مجلس تِم مجلسہٕ یِمو مجلسو سۭتۍ سون امر آسہِ زِندٕ گژھان۔ امر چھُ تیٚلہِ گژھان زِندٕ ییٚلہِ ذِکر یی کرنہٕ۔ ییٚلہِ ذِکر یی کرنہٕ، امر چھُ گژھان اہل بیتن ہُنٛد زِندٕ۔ امام جعفر صادق فرماوان، تِم مجلسہٕ یِمن سۭتۍ سون امر چھُ زِندٕ گژھان، دپان ییٚمہِ ساتن لوٗکھ تِمن منٛز شرکت کرن، واللہ واللہ، امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، دپان ییٚمہِ ساتن تِم لوٗکھ یِمن مجلسن منٛز شرکت کرن، یِمو سۭتۍ سون امر چھُ زِندٕ گژھان، ییٚمہِ ساتن روزِ محشر سارنٕے ہٕنٛدۍ دِل آسن مۄردٕ، تٔمۍ سٕنٛدۍ دِل آسہِ زِندٕ تہٕ بیدار۔ مگر وٕنکہِ کِس دورس منٛز، یتھ زمانس منٛز، اسہِ چھُ فرض، اسہِ پٮ۪ٹھ چھُ فرض، چاہے سُہ ذٲکِر ٲسِن، عٲلِم ٲسِن، کانٛہہ تہِ ٲسِن، فرض چھُ أکِس ذٲکرس تہٕ عٲلمس پٮ۪ٹھ تِم کرن بٔہمِس حجت سٕنٛز ذِکر زیادٕ زیادٕ مجلس منٛز۔ کیازِ کہِ أمن یجیب المضطر إذا دعاه ويكشف السوء۔ ییٚلہِ سُہ مُضطر چھُ دُعا کران، کُس مُضطر جوانو؟ آیت چھِ نٲزِل گٔمٕژ بٔہمِس حجتس پٮ۪ٹھ۔ امام جعفر صادق علیہ السلام فرماوان، ییٚلہِ سُہ مُضطر چھُ دُعا کران، یہِ کُس مُضطر چھُ؟ یہِ چھُ سون بٔہِم امام۔ ییٚلہِ سُہ دُعا چھُ کران، پروردگار چھُ تٔمۍ سُنٛد دُعا قبوٗل کران۔ بے شک سُہ آسہِ نا سانہِ باپتھ دُعا کران، سُہ آسہِ سانہِ باپتھ وٕنکیٚس دُعا کران۔ توے چھُ أکِس عٲلمس، قُم کِس أکِس عٲلمس، عالمِ مکاشفہس منٛز، یہِ چھُ بیٛاکھ اکھ عالما، عالمِ مکاشفہس منٛز چھُ امام حسین علیہ الصلوۃ والسلام آمُت۔ وٕچھُس، کیٛاہ چھُو کران؟ تُہۍ چھِو حسین سٕنٛز ذِکر کران، تُہۍ چھِو علی اکبر سٕنٛز ذِکر کران، تُہۍ چھِو حضرت عباس سٕنٛز ذِکر کران، مگر وٕنکیٚس حظ چھو تۄہہِ فرض بنان، وٕنکیٚس چھُ ضروٗری تُہۍ کٔرِو پننِس امام سٕنٛز ذِکر، پننِس بٔہمِس امام سٕنٛز ذِکر۔ اگر حظ تُہۍ بٔہمِس امام سٕنٛز ذِکر کٔرِو، اگر تُہۍ بٔہمِس حجت سٕنٛز ذِکر کٔرِو، گویا کہِ تۄہہِ کوٚروٕ علی مرتضیٰ سٕنٛز ذِکر، گویا کہِ تۄہہِ کوٚروٕ حسن مجتبیٰ سٕنٛز ذِکر، گویا کہِ تۄہہِ کوٚروٕ امام حسین سٕنٛز ذِکر۔ اگر تُہۍ بٔہمِس امام سٕنٛز ذِکر کٔرِو، گویا تُہۍ چھِو معصومیٖنن ہٕنٛز ذِکر کران۔ أسۍ چھِ بٔہمِس امام سٕنٛز ذِکر کران وٕنکیٚس یتھ مجلس منٛز۔ بے شک وٕنکیٚس آسہِ سون آغا حٲضِر مجلس منٛز۔ واللہ واللہ ییٚمِس عقیٖدت آسہِ، ییٚمِس تِم چشمہٕ آسن، کُس ہیٚکہِ وٕچھِتھ؟ اَتھ گژھِ بصیٖرت آسٕنۍ، کُس ہیٚکہِ وٕچھِتھ پننِس آغس؟ حٲضِر آسہِ مجلس منٛز واللہ، مگر پتہٕ گژھن چشمہٕ آسٕنۍ، تِم گژھن چشمہٕ آسٕنۍ، چشمن منٛز گژھِ تیُتھ نوٗر آسُن زِ أسۍ ہٮ۪کو وٕچھِتھ۔ یہِ چھَنہٕ کانٛہہ بٔڑ کتھا کینٛہہ، زٕے چیٖز چھِ کرٕنۍ۔ امام زمانہ عجل اللہ تعالیٰ فرجہ شریف فرماوان، دَپان، اگر تُہۍ زٕ چیٖز پننہِ زندگی منٛز اپنٲیِو، واللہ واللہ، اگر تُہۍ زٕ چیٖز پننہِ زندگی منٛز اپنٲیِو، پننِس وجوٗدس منٛز اپنٲیِو، واللہ واللہ، تۄہہِ چھَنہٕ ضروٗرت زیارت پرنٕچ، تۄہہِ چھَنہٕ ضروٗرت عملہٕ کرنٕچ، واللہ یِمہٕ بہٕ پانے تُہنٛز زیارتس تُہنٛد۔ یِم کم چیٖز چھِ اَسہِ پننِس امامس نِش دوٗر کران؟ أسۍ کیازِ چھِنہٕ، اگر امام حٲضِر چھُ وٕنکیٚس مجلس منٛز، أسۍ کیازِ چھِنہٕ امامس کُن وٕچھِتھ ہٮ۪کان کِہیٖنۍ؟ یِم کمہِ چیٖزن چھِ أسۍ دوٗر کٔرمٕتۍ امامس نِش؟ امام چھُ فرماوان، یِم چھِ زٕے چیٖز یِم أکِس انسانس دوٗر چھِ کران۔ سُہ گوٚو ترکِ واجبات تہٕ ارتکابِ محرمات۔ ترکِ واجبات تہٕ ارتکابِ محرمات۔ یِم واجب کامہِ چھِ تھایمَژ اللہ تعالیٰ ہن، یِم واجب کامہِ چھِ رسول خدایَن تھایمَژ، تِم واجب کامہِ ترک کرنہِ تہٕ ارتکابِ محرمات۔ محرمات گٔے یِم حرام کامہِ چھِ۔ حرام کامہِ چھِ أسۍ انجام دِوان، واجب کامہِ چھِ ترک کران۔ یِہوٚے چھُ سبب، یِہوٚے چھُ سبب أسۍ چھِنہٕ پننِس امام سُنٛد دیٖدار ہٮ۪کان۔ یِہوٚے چھُ سبب۔ آیت اللہ سید آقا قاضی، یِم ٲسۍ آیت اللہ بہجتس وۄستاد۔ آیت اللہ سید آقا قاضی علیہ رحمہ، یِم ٲسۍ وۄتھنہٕ وِزِ تہِ امام سُنٛد ناو ہٮ۪وان، بیٚہنہٕ وِزِ تہِ امام سُنٛد ناو ہٮ۪وان، کانٛہہ تہِ کٲم کرہن امام سُنٛدُے ناو، بٔہمِس امام سُنٛدُے ناو ٲسۍ ہٮ۪وان۔ شاگردن کوٚرُکھ دۄہ اکہِ سوال، أمِس آیہِ یِم شاگرد، دوٚپس، آغا، تُہۍ چھِو وۄتھنہٕ وِزِ تہِ امام سُنٛدُے ناو، بیٚہنہٕ وِزِ تہِ امام سُنٛدُے ناو۔ آیا اَسہِ ؤنۍتو آغا، تۄہہِ چھُو زانٛہہ امام سُنٛد دیٖدار اکھ کوٚرمُت؟ تۄہہِ چھُو زانٛہہ امام سٕنٛز زیارت کٔرمٕژ؟ چھُ جواب کیٛاہ چھُ؟ یہِ سید آقا قاضی، یہِ چھُ جواب ونان یِمن، یہِ اوس بوٚڑ بار مجتہد پننہِ زمانہٕ۔ یہِ چھُ جواب ونان یِمن، واللہ واللہ، انہِ گژھن تِم أچھ، ییٚمہِ ساتہٕ تہِ بہٕ امام سُنٛد ناو چھُس ہٮ۪وان، انہِ گژھن تِم أچھ، بہٕ چھُس ہمیشہِ امام سُنٛد زیارت کران۔ پننِس امامس بوٗز۔ یعنی ییٚمہِ ساتہٕ تہِ بہٕ امام سُنٛد ناو چھُس ہٮ۪وان، امام چھُ حٲضِر آسان، بہٕ چھُس امام سٕنٛز زیارت۔ آیت اللہ باقر سیستانی، یُس سیستانی صٲبُن مول اوس، آیت اللہ باقر سیستانی، یِم ٲسۍ بٔڑۍ بار مراجع یِوان پننہِ وقتہٕ ماننہٕ۔ آیت اللہ سید باقر سیستانی، اعلی اللہ مقامہ۔ یِمنٕے اوس صحیح شوق، سٮ۪ٹھاہ شوق اوسُس، بہٕ کرٕ ہا پننِس امام سُنٛد زیارت۔ کس کس شوق یتھ مجلس منٛز؟ پروردگارا، یہِ چھِ جناب زہرا، اسہِ سارنٕے کر امام سٕنٛز زیارت نصیب۔ یِمنٕے اوس سٮ۪ٹھاہ شوق، أسۍ کرو پننِس امام سٕنٛز زیارت۔ باقر سیستانی چھُ أمِس ناو۔ أمِس ووٚن پنٕنۍ مرشدن، دوٚپنس، "نیر گژھ، 40 جمعن چھے اکھ عمل، یہِ عمل کر، یہِ عمل ان انجام، ژٕ کرکھ ضروٗر پننِس امام سٕنٛز زیارت۔ 40 جمعن چھے عمل ان اتھ انجام۔" ییٚلہِ یہِ 40 جمعن کران چھُ یہِ عمل، یِم گٔے 39 جمعہ، دپان یہِ چھُ نیٚبٕرۍ کِنۍ، مسجدِ نیٚبٕرۍ کِنۍ نوٗر اکھ وٕچھان۔ مسجدِ نیٚبٕرۍ کِنۍ گوٚو نوٗر اکھ ظٲہِر۔ ییٚلہِ أمۍ یہِ نوٗر وٕچھ، أمۍ مۄکلٲو جلد جلد عمل تہٕ درٛاو نٮ۪بر۔ ییٚلہِ نٮ۪بر درٛاو، اَتہِ وٕچھُن یہِ نوٗر، اَتہِ وٕچھُن یہِ نوٗر أکِس ضریحس منٛز۔ أکِس ضریحس منٛز وٕچھُن یہِ نوٗر اَژان۔ ییٚلہِ پتہٕ پتہٕ ژاو، اَتہِ وٕچھُن ملگُزار، أتھۍ ملگُزارس منٛز اوس اکھ قبر، أتھی اوس یہِ نوٗر۔ یہِ اوس فاتحہ پران۔ ییٚلہِ نزدیٖک گوٚو، اَتہِ وٕچھُن پنُن امام، امام زمانہ چھُ۔ ییٚلہِ وٕچھُن، سلام أنِن بجا، امامن دیُتنس سلام جواب، دوٚپنس، "باقر سیستانی، ژےٚ نا ٲسٕے نہٕ ضروٗرت 40 دۄہن عمل کرنٕچ کینٛہہ۔ اگر ژٕ ییٚمِس صاحبِ قبرٕ سٕنٛدۍ پٲٹھۍ پنٕنۍ زندگی بسر کرہکھ، واللہ، واللہ، یِمہٕ ہا بہٕ پانے چون گرٕ چٲنِس زیارت۔" باقر سیستانی گوٚو حیران، عرض چھُ کران، "یا امام، اتھ قبرِ منٛز کُس چھُ یہِ دفن؟ تہٕ أمۍ کیٛاہ چھِ یِژھ کٲمہ انجام دِژمٕژ زِ تُہۍ چھِو پانے یِوان أمِس فاتحہ پرنہِ؟" دوٚپنس، "یہِ چھِ یتھ قبرِ منٛز چھُ اکھ خاتوٗن۔ ییٚلہِ رضا شاہن پابندی تھٲو پردس پٮ۪ٹھ ایرانس، پابندی تھٲوٕن پردس پٮ۪ٹھ، 7 ؤرین ٲس یہِ پابندی۔ یہِ زنان، یہِ مستورات یۄس یہِ قبرِ منٛز چھِ، أمۍ کوٚر پننہِ پردُک اہتمام ییٚمہِ انداز، یُتھ کوٚرُن پننہِ پردُک اہتمام زِ 7 ؤرین چھنہٕ یہِ پننہِ دروازٕ نٮ۪بر درٛامٕژ۔ 7 ؤرین درٛاے نہٕ یہِ پننہِ دروازٕ نٮ۪بر، کیٛازِکہِ پننہِ پردٕچ کٔرٕن حفاظت۔ أتھۍ حالتس منٛز مۄیہِ یہِ، آز چھُس بہٕ پانہٕ امامِ زمانہ أمِس فاتحس گژھان۔" چھُ امام پانہٕ ونان، تُہۍ کٔرِو عمل، تُہۍ پٔکِو یِتھ کٔنۍ دیٖنس پٮ۪ٹھ، بہٕ یِمہٕ پانہٕ تُہُنٛد گرٕ تُہٕنٛز زیارت۔ تۄہہِ چھَنہٕ ضروٗرت عمل کرنٕچ کینٛہہ، واللہ، واللہ۔ یِم زٕ کامہِ کرو أسۍ، ترکِ واجبات، ارتکابِ محرمات، یِم چیٖز ترٛاوو، واللہ، سُہ چھُنہٕ کانٛہہ چشم یۄس نہٕ امامِ زمانہ سُنٛد دیٖدار۔ صلوات۔ ونان، وۄنۍ سپنم عصایہِ پیٖری، الف احمد رسول امیٖنا۔ احمد، یہِ چھُ عرشس پٮ۪ٹھ ناو جناب رسول اکرم صلی اللہ علیہ وسلم۔ الف احمد، بہٕ ہسا بناو، یعنی یِتھ کٔنۍ چھُ سون ذٲکِر ونان، بہٕ ہسا بناو رسول خداے سٕنٛز، یہِ چھُ یتھ آیہِ تفسیٖر کران، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ تُہۍ بنٲیِو پنُن نموٗنہ عمل جناب رسول خداے سٕنٛز سیٖرت۔ اگر تُہۍ یہِ کٔرِو، اگر تُہۍ پنُن نموٗنہ عمل بنٲیِو جناب رسول خداے سٕنٛز سیٖرت، اہلِ بیتن ہٕنٛز سیٖرت، تُہُنٛد دُنیا تہِ چھُ آباد، تُہُنٛد ٲخرت تہِ آباد۔ ہسا بناوٕ نموٗنہ عمل، پنٕنۍ رول ماڈل بناوان جناب رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ کرٕ بہٕ یہِ دُنیہٕچ وتھ طے، دُنیہٕچ وتھ کرٕ طے، کیازِ کہِ یہِ چھنہٕ سہل وتھا کینٛہہ۔ یہِ وتھ کٔر طے بجو بجو پیغمبرو، اولو العزم پیغمبرو۔ معموٗلی لغزش گٔیکھ، غمن تہٕ مُصیبتن منٛز گٔے مُبتلا۔ نعتِ جناب رسول اکرم صلی اللہ علیہ وسلم ذٲکِر بیان کران، پتہٕ ونان، فہیٖم زانن سۄکھنٕچ قحط سٲلی۔ یِم فہیٖم آسن، یِم سۄکھن ور آسن، تِم چھِ زانان سۄکھنٕچ کتھ سٲری۔ ییٚمہِ ساتہٕ عظمتِ جناب رسول اکرم برونٛٹھ کنہِ چھِ پٮ۪وان، یِمن فہیمن، یِمن سۄکھنورن، ییٚلہِ عظمتِ جناب رسول اکرم برونٛٹھ کنہِ چھِ پٮ۪وان، یِم چھِ زانان کیٛاہ سۄکھنٕچ کتھ سٲری، یعنی اتہِ چھُ الفاظن ہُنٛد قحط یِوان۔ قحط کیٛازِ چھُ یِوان؟ یہِ چھُ عظمت۔ ییٚلہِ اتھ عظمتس کُن نظر چھِ کران، یِمن چھِنہٕ الفاظٕے یِوان۔ یعنی یِمو الفاظو سۭتۍ أسۍ رسول خداے سُنٛد مرتبہٕ ہٮ۪کو بیان کٔرِتھ، أسۍ رسول خداے سٕنٛز سیٖرت ہٮ۪کو بیان کٔرِتھ، تِم الفاظٕے چھِنہٕ میسر گژھان۔ بہٕ خٲلی از بذات جنس گٲلی۔ پتہٕ وَنان، بہٕ کیٛاہ پیش کرٕ پگاہ جناب رسول اکرم؟ مےٚ نِش ہے چھُیی نہٕ کینٛہہ۔ نہ چھُ مےٚ نِش نقدٕے کینٛہہ، یعنی مےٚ چھَنہٕ کانٛہہ عملٕے۔ بہٕ کیٛاہ ہٮ۪تھ گژھٕ پگاہ جناب رسول خداے سٕنٛدِس بارگاہس منٛز؟ بہٕ کیٛاہ کرٕ پیش پگاہ در روزِ محشر جناب رسول خداے سٕنٛدِس؟ اکھ صلوات۔ بہٕ تہِ وارے سوٗد انس بہا، تھوٚد پہن روٗزِو، ؤنِو مُشتری، مُشتری، لاگ یُس۔ تواریخی جملہٕ، لاگ یوسفس مُشتری۔ ییٚلہِ سۄ بٔڑ زنان درٛاے مصر کِس بازرس منٛز، ییٚتہِ بٔڑۍ بٔڑۍ رئیس، بٔڑۍ بٔڑۍ بادشاہ ٲسۍ حضرت یوسفس مٔلۍ ہیٚنہِ آمٕتۍ۔ یِمن بڑٮ۪ن بڑٮ۪ن رئیسن منٛز، اتھ بیٖڑِ منٛز چھُ اکھ بٔڑ زنانہ پکان۔ ییٚلہِ لوٗکو نظر کٔر أمِس کُن، دوٚپہس، "کوٚت چھےٚ گژھان؟" دوٚپنس، "مےٚ چھُ حضرت یوسف مٔلۍ ہیوٚن۔" یہِ بُزرگ زنان، ضعیف زنان، غریب زنان، یہِ چھِ امہِ بیٖڑِ مٔنٛزۍ پکان، کوٚت چھِ گژھُن؟ مےٚ چھُ حضرت یوسف مٔلۍ ہیوٚن۔ دوٚپہس، "ژےٚ نِش کیٛاہ سرمایہِ چھُ؟" لوٗکو ترٛووُس اسُن، "ژےٚ نِش کیٛاہ سرمایہِ چھُ؟ ژٕ غریب چھکھ، ژےٚ نے چھُیی نہٕ کینٛہہ۔" اتے بٔڑۍ بٔڑۍ بادشاہ گٔے فیل۔ اتے بٔڑۍ بٔڑۍ بادشاہ چھِ، ژٕ کتھ ہٮ۪کھ؟ یِمن چھِ درہم و دینار، ژےٚ کیٛاہ چھُے پانس نِش؟ دپان، یہِ چھُ کڑان، یہِ أمِس سرمایہِ چھُ۔ أمِس کیٛاہ سرمایہِ؟ دپان، أمِس چھُ سرمایہِ اکھ سترٕ ڈیوٗن۔ یہِ چھُ یِہوٚے ہٮ۪تھ پکان۔ ییٚلہِ لوٗکن نظر پیٚیہِ اتھ کُن، بس، یِمو ترٛووُس اسُن۔ دوٚپہس، "ژٕ ہٮ۪کھ ہا نہٕ سترٕ ڈیوٗنگس مٔلۍ حضرت یوسف؟ ییٚلہِ بٔڑۍ بٔڑۍ بادشاہ گٔے فیل ہٮ۪نس منٛز، ژےٚ ہا نہٕ سترٕ ڈیوٗنگس مٔلۍ حضرت یوسف؟" دوٚپنس، "مےٚ کتہِ چھُ شوق؟ مےٚ کتہِ چھِ تیٖژاہ اوقات بہٕ ہٮ۪من حضرت یوسف مٔلۍ؟ اما شوق چھُم أمۍ سٕنٛدٮ۪ن خریٖدارن منٛز گژھِ معشوق۔" یِتھَے کٔنۍ سون ذٲکِر وَنان، مےٚ نِش ہے چھُیی نہٕ کینٛہہ، نہ چھُ مےٚ نِش نقدٕے، نہ چھُ مےٚ نِش جنسٕے، نہ چھُ مےٚ کانٛہہ عملٕے۔ بہٕ کیٛاہ کَرٕ پیش پگاہ رسول خدا صلی اللہ علیہ وسلم؟ دَپان، وۄنۍ چھُم اَکھ چیٖز چھُم۔ کیٛاہ چھُم؟ دَپان، یہِ دِل چھُم، یِہوٚے دِل کَرَس پیش۔ یہِ دِل چھُم، یِہوٚے دِل کَرَس پیش۔ اَتھ دِلَس منٛز کیٛاہ چھُ؟ اَتھ دِلَس منٛز چھُ محبت حسین۔ اَتھ دِلَس منٛز چھُ محبت اہل بیت۔ اَتھ دِلَس منٛز چھُ محبت علی مرتضیٰ۔ دَپان، ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم نظر کَرِ اَتھ دِلَس کُن، دَپان، ییٚلہِ پیٚیَس نظر، دَپان، اَتہِ بدلہِ سودٕہٕے، سودٕہٕے چھُ بدلان۔ کیٛاہ چھُ گژھان؟ مےٚ چھَنہٕ اُمید پانو، مےٚ لاگٮ۪م سُے خریٖدار، قبوٗل کتھنو کرٮ۪م قبوٗل۔ صلی اللہ علیہ وسلم۔ وۄنۍ چھُم اکھ چیٖز چھُم، کیٛاہ چھُم؟ دَپان، یہِ دِل چھُم، یِہوٚے دِل کَرَس پیش۔ یہِ دِل چھُم، یِہوٚے دِل کَرَس پیش۔ اَتھ دِلَس منٛز کیٛاہ چھُ؟ اَتھ دِلَس منٛز چھُ محبت حسین۔ اَتھ دِلَس منٛز چھُ محبت اہل بیت۔ اَتھ دِلَس منٛز چھُ محبت علی مرتضیٰ۔ دَپان، ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم نظر کَرِ اَتھ دِلَس کُن، دَپان، ییٚلہِ پیٚیَس نظر، دَپان، اَتہِ بدلہِ سودٕہٕے، سودٕہٕے چھُ بدلان۔ کیٛاہ چھُ گژھان؟ مےٚ چھَنہٕ اُمید پانو، کٲشِر زبان چھِ أسۍ یِم کتھٕ کران، بسم اللہ، یِمن کُس کرِ قبوٗل؟ یِمن کرِ قبوٗل رسول خدا، یِمن کرِ قبوٗل جناب زہرا۔ اسہِ چھنا اُمید پانو مےٚ لاگٮ۪م سُے خریٖدار کریو۔ پانو مےٚ لاگٮ۪م سُے خریٖدار کریو۔ زہرا کٔرِن سون پرُن ودُن سمُن۔ آمین۔ کہِ موضوع سخن چھُ یوسف۔ اوے ذٲکِر بیان کران، کیٛاہ سا بنیو سبب زِ حضرت یوسف گوٚو حضرت یعقوبس نِش جُدا۔ اتھ چھِ زٕ رٮ۪وایتہٕ۔ اکھ رٮ۪وایت چھِ قرآن مجیدس منٛز، بہٕ ونہٕ سۄے رٮ۪وایت، کیٛازِ کہِ سۄے چھِ مستند رٮ۪وایت آسان۔ وۄنۍ ہسا آو سٲیِل اکھ در خدمت حضرت یعقوب علیہ نبینا علیہ السلام۔ ییٚلہِ کہِ زن حضرت یعقوب اوس دۄہے اکھ دُمبہٕ ذبح کران، پتہٕ پروردگارہ خدایس منٛز تقسیٖم کران اکھ دُمبہٕ۔ دۄہے کیٛاہ اوس سٲیِل اکھ در خدمت حضرت یعقوب علیہ السلام۔ دروازس چھُ دۄکلہٕ باب کران، پتہٕ چھُ صدا دِوان، یا نبی اللہ، بہٕ چھُس ترٛٮ۪ن دۄہن ہُنٛد بۄچھِ ہوٚت، بہٕ چھُس فاقے۔ روزدار اوسُس دۄہس، مےٚ کرنٲیِو نا افطار۔ کیٛاہ سبب بنیو، کیٛاہ علت گٔے امہِ دۄہ؟ امہِ دۄہ درٛاو یہِ سٲیِل امہِ دروازٕ تل خٲلی۔ ییٚلہِ خٲلی درٛاو، نیران نیران تُلِن پروردگار سٕنٛدِ بارگاہہِ منٛز اتھٕ۔ ییٚلہِ اتھٕ زٕ تُلِن، دوٚپنس، خدایا، ژٕ روز شٲہِد، بہٕ چھُس چانہِ نبی سٕنٛدِ در تل خٲلی نیران۔ خدایا، ژٕ روز شٲہِد، بہٕ چھُس چانہِ نبی سٕنٛدِ دروازٕ تل خٲلی نیران۔ دپان، یی ہسا بنیو سبب، حضرت یوسف گوٚو حضرت یعقوبس نِش جُدا۔ ییٚلہِ جُدا گوٚو، یوٗت ووت حضرت یعقوب زِ چشمن گوٚو گاش تہٕ سفید گٔے چشمہٕ۔ سفید چشمہٕ گژھُن مطلب گوٚو بینٲیی گٔے ختم۔ بینٲیی ہٕنٛز دارمدار چھُ اتھ کرٛہنِس پٮ۪ٹھ۔ ییٖتِس کالس چشمن منٛز یہِ کرٛہنیار چھُ، ییٖتِس کالس چھِ انسانس بینٲیی چشمن منٛز۔ یہِ کرٛہنیار گوٚو ختم، چشمہٕ گٔے سفید، بینٲیی تہِ گٔے ختم۔ وۄنۍ یوٗتاہ ووت حضرت یعقوبن، چشمہٕ گٔے سفید، بینٲیی گٔے ختم۔ یِتھ کٔنۍ کران سون ذٲکِر بیان۔ پوٚتُر مٲلِس توس پیوس حالہ بنیوس بر زمیٖنا پیاوٕ بار۔ پوٚتُر مٲلِس توس پیوس، حالہ بنیوس پیوٚو بر زمیٖنا۔ اوس چشمو اوٚش ہاران، فریاد دیوانو، فریاد دیوانو۔ چشمو اوٚش ہاران، فریاد دیوان۔ کیٛاہ اوس کران؟ واللہ، واللہ، یِم یتھ صاحبِ معرفت چھِ آسان، تِم وٲتۍ پننِس مقصدس۔ اوس چشمو اوٚش ہاران۔ بہٕ وَنہٕ مِصرٕ حضرت یوسف سُنٛد تہٕ حضرت یعقوب سُنٛد۔ تُہۍ أنۍزیون مدِ نظر یوسف کربلا علی اکبر، یعقوب کربلا امام حسین۔ اوس چشمو اوٚش ہاران، فریاد دِوانو، فریاد دِوان۔ اوس چشمو اوٚش ہاران، فریاد دِوان۔ فریاد دِوان حضرت یعقوب۔ فریاد آسان۔ اوس چشمو اوٚش ہاران، فریاد دِوان۔ کیٛاہ اوس کران؟ نبی اللہ۔ کران یوسفا، یوسفا، سلطانو، میانہِ سلطان۔ پتھر پیوٚو، پتھر پیوٚو ییٚلہِ بوٗزُن۔ ییٚلہِ بایو شیٚش أنۍ، تہٕ بس، حضرت یوسف کھیوٚو رامہٕ ہوٗن۔ پتھر پیوٚو حضرت یعقوب۔ اَکہِ لٹہِ پیوٚو نا پتھر، مےٚ ووٚن اَکہِ لٹہِ پیوٚو پتھر۔ مگر ییٚلہِ بوٗز مظلوم کربلا، تیٚلہِ گوٚو شہیٖد۔ اَکہِ لٹہِ پیوٚو حضرت یعقوب پتھر جوانو، مگر ییٚلہِ بوٗز امام حسینن علی اکبر پیوٚو، کمال تہٕ ستہِ لٹہِ پیوٚو سون آقا پتھر۔ کران چھُ پٮ۪وان، بیٚیہِ چھُ وۄتھان۔ پٮ۪وان چھُ اکبرا، پٮ۪وان چھُ بیٚیہِ چھُ وۄتھان۔ یِتھَے کٔنۍ پٮ۪وان وۄتھان 72 لٹہِ امام حسین اتھ میدانہِ کربلا۔ کتہِ روٗد ہم، کٮ۪تھ گوٚو ہم جُدا، کتہِ روٗد ہم کٮ۪تھ۔ دیوانے، دیوانے، مدیوس پھٔلۍ گوٚو۔ یا دِوان حضرت یعقوب، کتہِ روٗد ہم، کتھ گوٚو ہم جُدا۔ مدیوس پھٔلۍ گوٚو دیوانہٕ۔ کتہِ روٗد ہم، کتھ گوٚو ہم جُدا۔ کتہِ روٗد ہم، کتھ۔ دیوانے، مدیوس پھٔلۍ گوٚو۔ خبرٕ۔ اَمہِ پتہٕ چھُ أتھۍ غم کِس گرس منٛز بعض روایت 70 ؤرین، بعض 40 ؤرین ودان أتھۍ غم کِس گرس منٛز، بیت الاحزانس منٛز۔ ییٚلہِ ودان ودان حالہ بنیو حضرت یعقوبس، اَمہِ پتہٕ آوُس ندا۔ کیٛاہ ندا آوُس؟ کیٛاہ ندا آوُس؟ یَتھ مجلس منٛز أسۍ چھِ حاجت ہٮ۪تھ یِوان، یَتھ مجلس منٛز اُمید سان چھِ یَتھ مجلس منٛز یِوان۔ ؤلِو، کَس کَس چھُ حاجات، کَس کَس چھُ مُشکِل؟ أسۍ تہِ کَرہوکھ یِمَے وسیٖلہٕ محل بیت طاہری۔ ندا آس اَمیُک شفیع تہِ مَے نوٗرِ ہُدا۔ یَس یَس حاجت آو، پننہِ جایہِ وَنہِ۔ اَمیُک شفیع تہِ۔ کُس حظ، کُس حظ ؤنِو؟ علی عمران، یَس یَس وَنُن یہِ وَنہِ پننہِ جایہِ۔ محمد مصطفیٰ۔ شفیع نوٗرِ ہُدا، خدایا شفیع اہل بیت۔ سٲنۍ حاجات تہِ روا، سٲنۍ مُشکِل تہِ آسان۔ ندا آس اَمیُک شفیع تہِ مَے نوٗرِ ہُدا، اَمیُک شفیع تہِ۔ علی عمران محمد مصطفیٰ۔ چھُ کران حضرت یعقوب، کیٛاہ چھُ کران؟ تِمے ناو ہٮ۪تھ منٛگہِ دُعا، دی صدا منٛگہِ دُعا۔ آسانے تَمے آنہٕ مُشکِل گوٚو۔ مولا شفیع چھُ علی مدد۔ سٲنۍ مُشکِلات کر آسان۔ یِمو حاجت مندو التماس دُعا۔ جایہِ جایہِ یِمن توقع دُعا۔ وٕنکیٚس واریاہو یَتھ مجلس منٛز کوٚر التماس دُعا۔ شفیع جی باب الحوائج سرکار حضرت عباس۔ سارنٕے حاجات کر مےٚ سان روا۔ سارنٕے حاجات کر روا۔ ییٚلہِ اَتھٕ تُلۍ حضرت یعقوبن، عرض چھُ کران، خدایا، اللہم بحق محمد وانت المحمود، بحق علی وانت الاعلی، بحق فاطمہ وانت فاطر السماوات والارض، بحق حسن وانت المحسن۔ اَمہِ پتہٕ رُکیو، اَمہِ پتہٕ رُکیو۔ اما ہٮ۪کان چھُنہٕ ؤنِتھ کینٛہہ، ؤنِتھ چھُنہٕ ہٮ۪کان۔ پانے چھُ اوٚش جٲری گژھان، زار زار چھُ وَدان۔ عرض کوٚرُن، خدایا، یِم ژور ناو ییٚلہِ ہیٚتِم، میون دِل اوس شاد۔ مگر یہِ پوٗنٛژِم ناو کیٛازِ چھُس نہٕ ہٮ۪کان ہیٚتھ؟ یہِ پوٗنٛژِم ناو کیٛازِ چھُس نہٕ ہٮ۪کان ہیٚتھ؟ خدایا، بہٕ کیٛازِ چھُس زار زار وَدان؟ دِل کیٛازِ گوم غمگیٖن؟ اے نبی اللہ، یہِ نہ چھُنہٕ عام ناوا، یہِ چھُ حسین۔ یہِ چھُ حسین۔ وَدان چھُ زار زار۔ ییٚلہِ دُعا گوٚو قبوٗل، ییٚلہِ یہِ پوٗنٛژِم ناو تہِ ہیوٚتُن، یقیٖن گوس۔ اَمہِ ساتہٕ گوس یقیٖن، دُعا گوٚو۔ ییٚلہِ دُعا قبوٗل گوٚو، پتہٕ ییٚلہِ یِم رَلے حضرت یوٗسف تہٕ حضرت یعقوب، ییٚلہِ مِلیو أمِس پَنُن نیٚچوٗ واپَس، اَمہِ پَتہٕ چھُ وَنان پنٛنِس لولہٕ گوٚبرَس، "مےٚ وَنَکھ نا، ژےٚ کیٛاہ کوٚرُے بایو؟ ژٕ کِتھ کٔنۍ نیوٗکھ بایو؟ پَتہٕ کیٛاہ کوٚرہَے؟" دوٚپنَس، "بابا، بہٕ وَنہٕ ہے ژےٚ، مگر ژٕ اَنَکھ نہٕ تاپھ۔ بابا، بہٕ وَنہٕ ہے ژےٚ، مےٚ کیٛاہ کوٚر بایو، مگر ژٕ اَنَکھ نہٕ تاپھ۔" دوٚپنَس، "نہ، مےٚ وَن۔" دوٚپنَس، "بہٕ نیوٗس بایو، پَتہٕ نیوٗس أکِس جایہِ، اَتہِ دوٚپُم، ژھٕن پَلو کٔڑِتھ۔" أکۍ بٲے کٔڑِم پَلو، بیٚیہِ بٲے کوٚرُم شرٛاکھ۔ یُتُے وَنُن أمۍ سُنٛد، حضرت یعقوبَس آو غش۔ یُتُے وَنُن أمۍ سُنٛد، حضرت یعقوبَس آو غش۔ مگر سون ذٲکِر وَنان، ہاے وا۔ سٕنٛز فریاد۔ اَتھ میدان کربلاہَس منٛز ییٚلہِ وٕچھُن پَنُن یوٗسف لولان، ییٚلہِ وٕچھُن پَنُن امام حسین لولان، ییٚلہِ خۄدا فریاد دِوان، بابا، تۄہہِ کیٛاہ اوس بٕڈیوس میانہِ زار سَدن؟ آ پتہٕ روو اوٚش ہوٚکھُم لٮ۪ل کران اوٚش۔ نجف اشرف، نجف اشرف، بہٕ آس نجف۔ بہٕ آسَے نشہِ پٮ۪ٹھٕ۔ اما ییٚلہِ کربلا ووتُس، اَتہِ کیٛاہ وٕچھ مےٚ؟ اَتہِ کیٛاہ وٕچھ مےٚ حسین میانہِ؟ حسین میانیو، ژےٚ چھے وۄتھرٕنۍ کٔنۍ زٔمیٖن، چھے وۄتھرٕنۍ۔ حسین میانہِ، ییٚلہِ نجفہٕ پٮ۪ٹھ آسَے، اَتہِ پیٚیَم نظر چٲنِس بدنہِ اطہرس کُن۔ اَتہِ کیٛاہ وٕچھُم؟ چھے وۄتھرٕنۍ کٔنۍ زٔمیٖن، ژےٚ چھے آفتابُک تپھو، بیٚیہِ وُرُن آفتاب۔ صبر۔ جناب زہرا کٔرنو یہِ وَدُن قبوٗل۔ جناب زہرا کٔرنو یہِ زامُن قبوٗل۔ دَپان، ییٚمہِ ساتَن یَس کالہ گوٚو زِندانَس منٛز جناب زینبَس، یَس کالہ گوٚو زِندانَس منٛز بیمارِ کربلاہَس، اَمہِ پَتہٕ کوٚر یزیٖدَن حُکُم، دوٚپُن، ترٛٲیِو سا یِم اہلِ بیت یَلہٕ۔ وۄنۍ گوٚو واریاہ کال یِمَن اہلِ بیتَن اَتھ زِندانَس منٛز۔ یِم اہلِ بیت ترٛٲیوُکھ یَلہٕ، جناب زینب ترٛٲیوُن یَلہٕ۔ بیمارِ کربلا ترٛٲیوُن یَلہٕ۔ یِم سوزوکھ وۄنۍ پَنُن گرٕ۔ دَپان، ژاو حظ کُس شُمر اَتھ زِندانَس منٛز۔ ییٚلہِ شُمر ژاو، اما یِمَن معصوٗمَن ژارے تھاو۔ لال آیہِ جناب زینبَس، ییٚلہِ وٕچھ شُمرَس کُن نظر پیٚیَس۔ شُمرَن دوٚپُن، "کُمُک کُن چھُو؟ بہٕ آس نہٕ مارنہِ، بہٕ آس نہٕ لاینہِ۔ ؤتھِو، یزیٖدَن کوٚر حُکُم، أسۍ چھِ گرٕ گژھُن۔" بس شُمرا، أسۍ گژھو ژےٚ سۭتۍ گرٕ۔ ژےٚ مورتن بوے حضرت عباس۔ ژےٚ مورتن علی، أسۍ گژھو ژےٚ سۭتۍ گرٕ۔ اما یہِ خبر نِیَکھ یزیٖدس۔ یزیٖدن دوٚپ، تیٚلہِ یہِ وٕچھُن کانٛہہ دوستدارا چھا مجلِس منٛز۔ اَتہِ وٕچھُکھ، اَتہِ آو اکھ شخصا برونٛٹھ کُن، ییٚمِس ناو چھُ بشیٖرِ جاسلام۔ بشیٖرِ جاسلام آو، یہِ چھُ عرض کران اَتھ بٲنِوانس منٛز، ییٚلہِ آو عرض چھُ کران، یا امام، ؤتھِو نا، آز گژھو مدیٖنہٕ، آز گژھو پنُن گرٕ۔ اما بشیٖرِ جاسلام ییٚلہِ نظر چھُ کران، اَتہِ چھُ بیمارِ کربلا، اَتہِ چھُ جناب زینب، اَتہِ چھِ یِم معصوٗم۔ دوٚپُن، بشیٖر، وۄتھ گژھو۔ اما امامس پیٚیہِ نظر، اَتہِ ٲسِکھ سۄنہٕ سٕنٛدِ زاپان أنۍمٕتۍ۔ ییٚلہِ سۄنہٕ سٕنٛدٮ۪ن زاپانن کُن نظر پیٚیَس، دوٚپُس، بشیٖر، بشیٖر، أسۍ کھسو نہٕ یِمن سۄنہٕ سٕنٛدٮ۪ن زاپانن۔ یہِ چھُ پادشاہ سُنٛد شان سۄنہٕ سٕنٛدٮ۪ن زاپانن کھسُن۔ یا امام، تُہۍ چھِو نا پادشاہ؟ دوٚپُس، نہ، أسۍ ٲسۍ پادشاہ۔ یا بشیٖر، أسۍ ہا کٔرۍ مرگن فقیٖر۔ أسۍ چھا پادشاہ، أسۍ کَم پادشاہ، أسۍ ہا کٔرۍ مرگن فقیٖر۔ اَمے حال جوان۔ اَمے حال وٲتۍ، ییٚلہِ مدیٖنہٕ کُن وٲتۍ، وَتہِ چھُ امام زین العابدین بشیٖر جاسلامس وَنان۔ کیٛاہ چھُس وَنان؟ بشیٖرو، چون مول اوس شٲعرا۔ بشیٖر، چون مول اوس شاعرِ اہلِ بیت۔ چھےٚ مشہوٗر دُنیاہس شٲعری۔ شٲعری چھِ مشہوٗر دُنیاہَس منٛز۔ وۄنۍ ژٕ کیٛاہ کَر، ژٕ کیٛاہ کَر؟ ژٕ تہِ بَن آز شٲعر، ژٕ بَن معمارِ کربلا سُنٛد شٲعر۔ ژٕ کیٛاہ کَر؟ بشیٖرو، ژٕ تہِ وَن تہٕ ظُلمہٕ بدلہ والٮ۪ن بدنو مےٚ کیٛاہ وَنیو؟ ژٕ تہِ وَن تہٕ اَکھ ظُلمہٕ بدلہ مےٚ کیٛاہ وَنیو بالٮ۪ن؟ مےٚ کیٛاہ وَنیو قبرن؟ بشیٖرو، مےٚ برونٛٹھ آسہٕ مدیٖنس۔ چھا کانٛہہ وَنان وولا جوان؟ مےٚ برونٛٹھ۔ بشیٖرو، مےٚ برونٛٹھ آسہٕ مدیٖنس، مےٚ برونٛٹھ۔ ؤنِو شہرس خبرو، ژٕ کر تہٕ شہرس۔ بشیٖر، مےٚ برونٛٹھ اَژٕ مدیٖنس، شہر کٮ۪ن لوٗکن کر خبر۔ یا امام، ییٚلہِ بہٕ مدیٖنہٕ اَژٕ، بہٕ کیٛاہ وَنہٕ تِمن؟ تِم اگرے دَپَن، کَم چھِ آمٕتۍ، بہٕ کیٛاہ وَنہٕ تِمن؟ بہٕ کیٛاہ وَنہٕ یا امام؟ بشیٖرو، ژٕ دٔپۍزٮ۪کھ شامٕکۍ کٔہۍ چھِ آمٕتۍ۔ یا بشیٖر، ژٕ نا ؤنۍزٮ۪ن تِمن، امام حسین آو، حضرت عباس آو۔ ژٕ نا ؤنۍزٮ۪ن تِمن، جناب زینب آے۔ ژٕ نا ؤنۍزٮ۪ن تِمن، معمارِ کربلا آو۔ ژٕ ؤنۍزٮ۪کھ بشیٖرو، شامٕکۍ کٔہۍ چھِ آمٕتۍ، شام۔ اگرے وَنَے، کَتہِ چھِ شامٕکۍ کٔہۍ؟ کَتہِ چھِ جناب زینب؟ ژٕ کیٛاہ ؤنۍزٮ۪کھ؟ مدیٖنہٕ نٮ۪بر بِہِتھ چھِ مدیٖنہٕ۔ ؤنۍزٮ۪کھ شامٕکۍ کٔہۍ چھِ آمٕتۍ۔ اے بشیٖرو، شامٕکۍ کٔہۍ چھِ آمٕتۍ، شام۔ بِہِتھ چھِ مدیٖنہٕ۔ بشیٖرا، اگر یہِ وَنَے، اگر وَنَے، بشیٖرو، شامٕکۍ کٔہۍ چھِ آمٕتۍ، شام۔ بس، بس، بشیٖر، اگر وَنَے، امام حسین آوا، حضرت عباس آوا، علی اکبر آوا، ژٕ کیٛاہ دٔپۍزٮ۪کھ؟ اگرے وَنَے امام حسین آوا، ژٕ کیٛاہ دٔپۍزٮ۪کھ؟ بشیٖرو، ژٕ دٔپۍزٮ۪کھ امام حسینس، ژٕ دٔپۍزٮ۪کھ امام۔